السلام علیکم، مےٚ چھِ وۄمید زِ تُہۍ سٲری ٲسِو وارٕ وَتہِ۔ آز کَرٕ بہٕ تۄہہِ سۭتۍ شِیَر رِستَن ہٕنٛز ریسِپی، ییٚمہِ باپَتھ اَسہِ ماز چھُ نیُمُت تہٕ تَتھ ٹۄک ٹۄک کٔرِتھ تھوٚومُت چھُ تہٕ یِژھ کَنسِسٹَنسی چھَس بَنٲومٕژ۔ اَمہِ پَتہٕ رَلاوو أسۍ اَتھ مازَس سۭتۍ کینٛہہ مصالہٕ، یَتھ منٛز زَن رُہُن چمچہٕ، لیٚدرِ چمچہٕ، نُنہٕ چمچہٕ تہٕ بیٚیہِ کینٛہہ بٕڈٕ ٲلہٕ ترٛٲومٕتۍ چھِ۔ تہٕ اَمہِ پَتہٕ بَنوو یِمَن اَصٕل پٲٹھۍ گول گول رِستہٕ تہٕ اَمہِ مٔزیٖد چھُ اَسہِ اَتھ ٹھوٗل تہِ ترٛوومُت۔ یَپٲرۍ کَرو أسۍ گرٛیوی تیار۔ ییٚتٮ۪ن چھُ اَسہِ تیٖل نیُمُت، اَتھ منٛز ترٛٲے اَسہِ بٔڑ ٲل، لۄکٕٹ ٲل، دالچیٖن تہٕ بَنوو گرٛیوی۔ یِم ترٛٲے اَسہِ سٲری ماز رَسَس منٛز۔ یُس زَن یہِ ماز رَس چھُ، اَتھ کَرو أسۍ نوٗن تہِ برابر تہٕ بَناوہوس گرٛیوی، بیٚیہِ ترٛاوہوس کٲشِرۍ مَرژٕوانٛگَن وۄزُل گژھنہٕ باپَتھ۔ تہٕ اَمہِ مٔزیٖد چھِ یِم رِستہٕ اَسہِ گۄڈَے آبَس منٛز ترٛٲومٕتۍ گرٛٮ۪کناوٕنۍ تہٕ وۄنۍ ترٛاوو یِم رِستہٕ أتھۍ گرٛیوی منٛز تہٕ کَرہوکھ اَصٕل پٲٹھۍ تیار۔ تہٕ تُہۍ ہیٚکِو وٕچھِتھ کۭژاہ اَصٕل ریسِپی بَنے۔ مےٚ چھُ وۄمید تۄہہِ آسیو پَسنٛد آمٕژ۔ لایِک کٔرِو، شِیَر کٔرِو۔